السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید سٲری دوست آسن ٹھیٖک۔ دوستو، تُہۍ ٲسِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ وٕچھان۔ یہِ ویڈیو کلپ چھُ وٕنکیٚنَس واریاہ زیادٕ سوشل میڈیاہَس پٮ۪ٹھ وائرل چلان۔ ٲخِر تُہۍ ٲسِو سونٛچان وائرل کیٛاہ چھُ چلان۔ اَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ اکھ لڑکہٕ۔ ایکچُولی چھُنہٕ یہِ ویڈیو کلپ صاف یِوان اَتھِ کِہیٖنۍ، کیٛازِ کہِ یہِ چھُ آمُت ژیٖرۍ اَنہِ گٔٹِس منٛز تُلنہٕ۔ یعنی أمۍ لڑکن چھِ لگٲومٕژ أکۍ برٛج پٮ۪ٹھ سرینگرٕ وۄٹھ، یعنی ہیوٚتمُت چھُن دٔریاوَس منٛز وۄٹھ لگاوٕنۍ۔ توتہِ شُکُر خۄدا صٲبَس کُن، یہِ لڑکہٕ چھُ بچیومُت۔ یعنی یہِ چھُ بیوٗٹھمُت سایڈَس، پتہٕ ییٚلہِ أمۍ وۄٹھ چھِ لگٲومٕژ، پتہٕ چھُ بیوٗٹھمُت سایڈَس۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان اوترٕ پٮ۪ٹھ کۭتیاہ چھِ یِم کیس سٲنِس کشمیٖرَس منٛز بڑان۔ یعنی دۄہ کھۄتہٕ دۄہ چھِ یِم کیس واریاہ انکریز گژھان۔ اَتھ چھِ واریاہ reason, stress, depression, love failure وغیرہ۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان آز اگر کٲنٛسہِ لۄکٹِس لڑکَس کرو گرِ بے عزتی، سُہ چھُ پتہٕ تورٕ سُہ قدم تُلان، تٔمۍ سٕنٛدِس مٲلِس ماجہِ چھُ پٮ۪وان پتہٕ عمرِ پچھتاوُن۔ یعنی دوستو، اَتھ چھِ واریاہ مین ریزن ڈپریشن وغیرہ۔ وۄنۍ چھُو تۄہہِ میانہِ طرفہٕ رِکویسٹ، اگر انسان کوٗتاہ تہِ آسہِ زندگی منٛز تنگ آمُت، یعنی سُہ آسہِ سونٛچان زِ رَچھُس نہٕ بہٕ کِہیٖنۍ، مگر زٕہٕنۍ گژھِ نہٕ یُتھ قدم تُلُن، کیٛازِ کہِ پننِس مٲلِس ماجہِ ہُنٛد تہِ گژھِ سونٛچُن، یعنی مےٚ نیرنہٕ پتہٕ کیٛاہ کرن تِم، یعنی تِمن چھُس بہٕ سہارٕ، تِمو لۄکچارٕ پٮ۪ٹھ روٚچھہَس بہٕ ماجہِ، للوونَس بہٕ 9 رٮ۪تن یٔڈ منٛز، تِم سونٛچ پگاہ یی مےٚ یہِ سہارٕ بٔڑِتھ۔ پتہٕ اگر یِہوٚے لڑکہٕ یا کوٗر تُلہِ یہِ قدم، تیٚلہِ کیٛاہ روزٕ بقایت؟ بیٚیہِ اگر تۄہہِ آسیو اَتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔